مے اوس پروگرام ژور پانچ بج ترال وات تمو کور فون کی مے دوب ظاہر گو پروگرام کینسل دونی اکی آو مے فون یپر چھتر گل علاقہ پیٹھ اتی کوس خان صوبا اکیون اکثر یور جمعہ پرنی مے سیت پد مے وہی وریو پیٹھ شیر باد تم پتہ یوت غلام خان اوسس ناو دبک یہ حض گزرو اکہ غریب گھرک انسان خان ڈائناسٹی ہن مگر دیندار مسلمان توحید پرس مسلمان دبک ہت اگر ث جلاز پر نی مے بہم اگر انتظام آس مے سواری ہن ادرا جوان اخ تورک دون بازم گاڑی ہت مس یکدم کھس بہ جلاز پر نی امی گاڑی بہ ووتس مس تمن دب توتان پریرزو ات ونان برسنو برسن ات گامس چھتر گل یپور پہاڑ اور ووت وار بوزو سبق ہیزو ات جناز خاطر لوک پیارن سفن اندر ام سن بچو بوٹ کن کیتا ونان سہ عالم بلکہ سہ شرپور اہل حدیث مشیدی امامت کران بہل ووتس تم کور بند تو مے کر مختصر الفاظن اندر موت کے حوالہ کات پن ون پن طریق مطابق مے دوبک یم تہ طریق یت جناز پرنک مسلمان بائن اندر یم چھ ساری جائز میدین نندا صاحب اس مے سوت سہ یت بس اکثر یت بان مے کم ساری طریق چھ جائز تھی بل جہر پڑوا بل سر پڑوا اکسی طرف سلام پھروا دونونی طرف سلام پھروا ژور تقبیر اجماع امہ علاوہ پڑوا ام ساری طریق جائز جگڑ فساد کرنی چھ ضرورت کی مگر سوت وون مے البتہ شیخ عبدالقادر جیلانی رحمت اللہ علیہ حدیث مبارک بخاری شریف گنیت طالبین اندر ہے جنازس منز گو سورہ فاتحہ لازمن پرنے یو ریکارڈنگ گسن تتی اس ریکارڈنگ گسن مے اگر زمہ سور پریو نہ کیا پرواہ چھن مگر سورہ فاتحہ پرن چھ لازم مے بڑیو بڑیو پھکاو تم ون یتھی مے یہ ون مولی صاحب گو کھڑا پانس مفتی والن ون ہے یہ گو فتن تراؤن چے کیاز ون سورہ فاتحہ پڑیو یہ حض تراو چے فتن مے سے بایا چشوی نہ پارن مپار مگر فتن بناو یہ چھ کا فتن مے ون ہے ساری طریق جائز مگر شیخ جیلانی لکھ بخاری شریف حدیث گنیت طالبین اندر اگر گھر چھو ان ون تو بہاوے کم از کم لکس زر ہاتھ حاضر کیاز یہ بڑ دیندار مہنی اپری ابھی واریا بکواس کر امس کر مے رو مے بے پتھر پتہ کر مے ست کت اسلام آباد کس چوکس اندر بہرحال پور جناز ٹھیک پٹ پور جناز مے پور جناز سلام یل پھر مے ننیو ین پان جنازس اندر شاملی گومت یوج پانس ونن مفتی تہ تو مولوی تہ اکھ گو نہ شامل بیمو جناز پور انگو مز تہ دہو پندہو نفرو تمن دوپن تہ بنیو گناہگار مسلمان وچھو کتن چھال تہ بنیو گناہگار تہ کیاز کرو یمن سہ جنازس اندر شمولیت بہرحال مے پن برادری تی ام سی بچ وج گئی قبرستانس تان یہ کور دفن ات درائے دبک نہ حاض بڑا خطرناک یمن دارالعلوم ناو مدینۃ العلوم برسن بن کن مے کت اس کیا گئی ون پانس مے نش یتن بہاوک حدیث یا مے یتن پگہ کالکت یور دعوت بہم بہاوک حدیث پت مانتن یا مت مانتن حدیث ہائت تہ مانتن یا مت مانتن یہ کا پرابلم اس لگ دہ وہ منٹ اس یل درائے ات پہ اس اوڑ کلو میٹر بن یمو تھومت لکہ ہتھا جمع کرت یم آئے حملہ کرنے گاڑ سی رکوک تدبیر بوٹ کن ہے نسا گڑ وسو تہ بن گڑ کرو بحث
مے دوپ یمن ہے بہس ترال چھ واتن ساڑھ ژور بجے چھم ٹائم ونکین بجے ساد ترے پیٹ پیٹ بہم کن سات یا یو تہی مے نش بہ ہاو کتاب پت مان تو یا مت مان تو تہند ون مطابق کتاب اتس کت لک ہاتھ تھومت کھڑا گنڈ تھمت گاڑی بت ہے اس ہاو یہ کتاب مے مترو کتاب الجنائز مے مسرو امی تہج مہی الدین نندا اتن حاضر بیت تم دوس مے مسرو کتاب الجنائز بہاو دوپک نہ مسرو سہ وس بون بہس نا گاڑی من بون کی مے باسو حالانکہ سن تی آئی لوگ الحمد للہ تہند کھت زیادہ پت تم جوان سان شیخ تم اس بروٹھے توتن واتم ہاتھا پائی تائی بڑ مشکل سان درائے اس تتن مے اس بیاکھ عزیز جوان ست سہ رود بن تتن پتہ کھوت بائکہ پہ اس پیارے اس بن تو بہرحال درائے پتہ تہ چھ چیر تائے اوسمت واریاہس کالس جھگڑ چلان کیا سا جی سورہ فاتحہ کیاز پڑو تہ جنازس اندر بخاری شریف جلد نمبر اکھ صف نمبر تُرواہ شیٚتھ تہٕ پانٛژھ تٕرٛہ روایت کران عبداللہ بن عباس رضی اللہ تعالیٰ عنہ جناز پوٚر رسول رحمتن صلی اللہ علیہ وسلم امہ پتہ پوٚرُکھ گۄڈنِکِس تقبیٖرس اندر سورہ فاتحہ تہٕ زمہِ سورہ پتہٕ پوٚرُکھ دوٚیمِس تقبیٖرس دروٗد ترٛیٚیمِس تقبیٖرس اندر پوٚرُکھ دعا ژوٗرمِس پھِرُکھ سلام یہِ صاحب دپان مےٚ دوٚپ ہاے بٕے کیازِ چھُس نہٕ توبوٗدس منٛز تمام حدیثن کِتابن اندر یہِ گوٚو بُخٲری بہٕ ہیٚکہٕ رٮ۪تہٕ وادن بوٗلِتھ تہٕ لیٚکھِتھ اتھ پٮ۪ٹھ فتح الباری امی بُخٲری شریفُک عربی شرح یتھ ابن حجر عسقلانیَن ژۄدہن ؤرین کوٚر یہِ شرح کٔژن ؤرین ژۄداہ ؤری لٲگِن یہِ شرح کرنس امیُک جلد نمبر اکھ صفہٕ نمبر باہ شیٚتھ تہٕ پانٛژوَنٛزاہ بیٚیہِ زٕ ہَتھ تہٕ سَتترٕہ جلد نمبر ترٛےٚ اتھ اندر تہِ یہِ حدیث مُبارک باضٲبطہٕ موٗجوٗد کِتاب چھِ یہِ کِتاب چھِ یہِ دُنیا اسلامٕچ سٮ۪ٹھاہ معتبر کِتاب امہِ پتہٕ سنن نسائی کِتاب الجنایز باب الدعا صفہٕ نمبر شےٚ ہَتھ شیٚیہِ تٲجی جلد نمبر اکھ بیٚیہِ أتھۍ کِتابہِ اندر کُنوُہ شیٚتھ تہٕ کاہ یہِ چھِ کِتاب یتھ اندر تہِ چھُ یہِ حدیث مُبارک باضٲبطہٕ درٕج یِتھٕے پٲٹھۍ چھِ تمام حدیث چٮ۪ن کِتابن اندر یِم درٕج دارِ قُطنیَس اندر توفت الحوزی تِمن نادارن آسہِ نہٕ ناوٕے پتہ یِمن کِتابن ہُنٛد یِمن چھُ دارالعلوم چلاونہِ درٛٲمٕتۍ گُمرٲہی ہُنٛد اَڈٕ کھوٗلمُت یِم حدیٖثس اِنکار کَرن اکھ گوٚو دَپن اہن حظ حدیٖث چھُ مگر شوٹن ہٕنٛدۍ اِمامن مون نہٕ گٔژھتن دربٕدر کپٲرۍ چھُکھ گژھُن متہٕ مٲنۍتن بیٛاکھ گوٚو پتہٕ یِژھ حرکت کَرٕنۍ یہِ گٔے توفت الحوزی یتھ اندر تہِ یہِ حدیٖث مُبارک باضٲبطہٕ موٗجوٗد امہِ بغٲر چھنہٕ کَتھٕے کٲژاہن حدیٖث چٮ۪ن کِتابن اندر چھِ یِم حدیٖث مُبارک یہِ گوٚو جامعہ ترمذی یتھ اندر تہِ یہِ حدیٖث مُبارک موٗجوٗد مگر بہٕ چھُس دَپان اللہ تعالیٰ ہس یہِ تگن تہِ نہٕ کٲنٛسہِ اسان تکرہو شیَن وہو خیر لُکھ گوٚو کیاہ تِمن یہِ مےٚ ییٚلہِ جِنازٕ پوٚر کم از کم آیہِ شیٹھِ پٮ۪ٹھ سَتَتھ نفر تَتہِ مےٚ نالہٕ مٔتۍ کرنہِ ڈیکس میوٗٹھ کرنہِ ریشس میوٗٹھ کرنہِ کیٚنٛہہ تانۍ کرنہِ ہُمو دوٚپ شوٹن پیوٚو بم یتھ علاقس منٛز چھُنہٕ یُتھ جِنازے گوٚمُت آز تانۍ حملہٕ کرنہِ آیہِ حملہٕ کرنہِ گٲڑۍ رُکٲوٕکھ شیٖشن لوٚمُکھ اور سُہ چھُ اَسہِ لولکھ پَتہٕ دَپان نہ حظ وۄنۍ آو یہِ وۄنۍ تھٲے ہَتَس توتہِ حظ چلاوان نہ حظ تَتٮ۪ن آسن پَرناوان کیٚنٛہہ نَتہٕ کیٚنٛہہ خبردار یِمن چیٖزن ٲسِو خبردار روزان یہِ نہٕ قیامت کہِ دۄہ گژھِوٕ کھڑا رسول رحمت صلی اللہ علیہ وسلم کَتٮ۪ن خرچووُ پَنُن پونٛسہٕ
مگر بیٚیہِ طرفہٕ چھُ یہِ وٕچھُن مےٚ کَتہِ ٲس پَتہ یہِ گژھِ راتھ دۄہَس مےٚ 3 بَجہِ واقع، مےٚ چھُ 8 بَجہِ لیوٚکھمُت یِتھ یہِ آیے کٔریٖم ڈٲری اَندَر یُس مُخالف حظ کَرِ خۄدایَس خۄداے سٕنٛدِس رسول فقط دَل دَلالم بعیدا گوٚو نہ یہِ گُمرٲہی اَندَر. لِہٰذا تَس یہِ کَرُن آسان سٮ۪ٹھاہ بہتر آسان تَس کَرُن.